रट बेवन बस ये क्या भया बस कमाई की में खाद काश करे छै न करें काश करिन नादि निशम त्रावई मेचस परखैशम करनमच अजके पेट यची खाद बकार आइसे तीची खाद त्राव जमीनस हां काशकार बाय पन्नी मिथ्सुन टेस्ट अन्ना पन्नी जिलस मज नजदीकी सॉइल टेस्टिंग लेबोरेटरी मज करने विद तो मुकवी आंसरन नमी तो कुलियन हंस तरक्की विचित रलाव जरूरत मुताबिक मुकवी आंसर तो आ यन सल्फर जिंक तो बोरोन ये मुकवी आंसर नजरअंदाज गसन खाद तो ऑर्गेनिक खाद मुनासिब तरीकस में इस्तेमाल करने से बनायो जमीन जरखेज पैदावारियत बढ़ायो लागत करियो कम तो मुल्क विदेशी जर मुबादल बचावनस में करियो मदद तो आ तिमन खादन दियो तरजी यम कम रफ्तार नाइट्रोजन फराहम करान छ मिसाले यूरिया या नीम रलाय से तो करियो वतरन पेट यूरियो छिड़काव ए वाह तुझे बेशक समझदार बनियो मत मजीद जानकारी खतर करियो डिस्ट्रिक्ट एग्रीकल्चर अफसरस या किसान कॉल सेंटर से रब्ता करें। अस्सलामुअलैकुम नाजरीन, प्रोग्राम कृषि दर्शन यानी ज़रई मंजरनाम है तहन मेज़बान हाज़री खिदमत तहे दिल सान तुहद खुश आमदीद करान सैनिस अजकिस नए शुमारस मज। नाजरीन कशीर हज एप्पल इंडस्ट्री येत किस मईशियतस अख डोख फराहम करान। तह छु पई एशियाच दुयम बड़ मंडी सोपरस मज वाक़या तो अतकन अक्सर व बेशतर लुकन ये मंडी रोजगार फराहम करान। कशीर हिंदो मुख्तलिफ इलाकों पे सोपुर मंडी मेव वातान यानी अकिस बड़िस पैमानस पे मेवु कारोबार चलान। इम मजीद इम मंडी हुंद क्या रोल इम खतर अख रिपोर्ट तैयार कोरमुत वली वुछो इम रिपोर्टु गडनुक हिस्स। शुमाली कशीर हिंद मशहूर मारूफ कस्बे सोपोर श्रीनगर पे अल पल 50 किलोमीटर दूर शुमाली अंदर वाक़ा यह कस्बे पत वत पे एप्पल टाउन नाव पूर दुनियास मज मान तो जान यवान। सोपोरस यह शरफ ते हासिल जे अत एशियाच सारवी खत दोयम बड़ तो मशहूर मंडी येम किन अत कस्बस मज लुकन हुंद यून गछुन बाकी कस्बों निश ज्यादा पहम छु आसान। सोपोर मंडी छु एशियाच दोयम सारवी खत बड़ तो मशहूर मंडी। योर जन वादी हिंदो मुख्तलिफ इलाकों पे अल पल 2 करोड़ ऊंट पेट प्रथ वरी वातान छ। यम पत अते पेट ट्रकन मज मुल्क केन तो मुल्क नेबर मुख्तलिफ कस्बन तो इलाकन मज गथित जान रेटस पे कन्न छ यवान। सोपोर मंडी हज बुनियाद त्रव गुलाम मुस्तफा नाव एक शख्सन 1968 मज। अवै छ अथ मंडी मुस्तफा मेमोरियल एप्पल टाउन नाव थावन आमुत। यह मंडी 372 कनालन जमीनस पे फहलयित। अथ मंडी सत बिल वास्त या बिला वास्त 50,000 खत ज्यादा तिम नफर जुड़ित यमन जन एशियाच दोयम मशहूर मंडी मुख्तलिफ तरीकों रोजगार छ फराहम करान। नाजरीन सोपोर मंडी न सिर्फ अतकन लुखन बल्कि पूर कशीर हिंदन लुखन खतर अख रोजगारुक बोड़ बार वसील। अत कत्या लुक इम रोजगारिक वसील सत मुस्तफीद सपदान, कत्या बायर सेलर इम मंडी जरिए पनुन कारोबार करान तो क्या तरक्की इम मंडी हंस अमिच जान दिवान सोपोर मंडी हिंद प्रेसिडेंट फयाज अहमद मलिक उर्फ काका जी। वली वुछो क्या वना आज यथो यह जान जन यथ मंडी मज कुस कुस मेव तो यहुस क्या रोज मेव सूरत हाल तो यह सारी जान करो हासिल यम फ्रूट मंडी हिंद प्रेसिडेंट फयाज अहमद साहब यमन जन उर्फ आमस मज काका जी वनान तो फयाज साहब तुहद इस्तकबाल सानिस यथ प्रोग्रामस मोस्ट वेलकम। सारी चीज़ों ब्रोह करो कत पे यह कत यथ मंडी मज कूता मेव आव यहुस। औज़ु बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम। तिक्या तह पता कि मंडी वनस सन एशिया किस गोडिकस नंबरस पे दहली मगर वनस सोपोर मंडी एशिया किस गोडिक ये करीबन 40% मेव सह ऑक्शन कर। यह 15 मई पे शुरू ग गो चेरी शुरू तम पे जून जुलाई में सूर सारनपुरी तम पे हजरत बल रजाक वरी केसरी बगु गोशा तम पे सोन बाकी वैरायटी शुरू। अगस्त पे सोन अमरीकन गसान शुरू तम पे डिलचस और कंटिन्यूसली 12 रतन यह मंडी चलान। अकिस 2 रतन सिर्फ ज्यादा सर्दी मूजूब बंद हो बह कंटिन्यूसली चलाए सोन। कूता माल वनकस मंडी मज अवेलेबल तो यहुस कोता माल यहुस प्रोडक्शन ठीक तिक यथ सोपोर मंडी मज करीबन 40% एप्पल ये ऑक्शन गसान सोपोर तिक
نارتھ کشمیر ساؤتھ کشمیر سینٹرل کشمیر پہ مال تکیاز آل اوور کشیر پہ یور مال تکیاز یہ بڑ بار منڈی یتھ مز ہندوستان تمام کسٹمر آل اوور انڈیا پہ یتھ منڈی ست وابستہ قریباً 450 منڈی 500 منڈی یتھ منڈی ست ان ٹچ پلس بنگلہ دیش نیپال بھوٹان تکیاز سون امریکن ایپل یمن جائن تہ گژھان یہ یمی سانہ ویلی ہند یوت میو یور واتان کہ نبر پہ یور میو واتان سہ گژھان أکِس 2 رٮ۪تن انا اس باقی ویرائٹیز اور جرنل پن میو اس ایپلس مز سہ آکشن گژھان اور یہ منڈی کنٹینیوسلی 12 رٮ۪تن چلان. آز کل کس دورس مز سوپور منڈی ایشیا چن باقین منڈین ہندس مقابلس مز خریدارن ہندس سوزمتس میوس جان پونسہ ٹونک دن رنگ سرس مان یم کن زیادہ تر باغ ول پن مال سوپور منڈی مز تراون ٹھیک سمجھان. کشیر ہندن باغ والن ہند مطابق یہ منڈی سنس مالس جان پونسہ ٹونک دیوان یس زن خوشی ہز کت چھ. سوپور منڈی مز کشیر ہندو طرفاتو پٹھ مال واتان تو ات مالس ملکس ست ملک نبر پٹھ ین ول بڑ باپار جان ریٹس مل ہیتھ دنیا کین طرفاتن تام واتناوان یس زن باغ مالکن باپت خوشی تو شادمانی ہز کت چھ. بہرحال ومید یہ ولس وقتس مز کر سوپور منڈی دہ کھت دہ زیادہ ترقی تو زیادہ کھت زیادہ بے روزگار نوجوانن گژھِ اکہ نتہ بیٚیہِ رنگ روزگار فراہم. یہ تیل ممکن ییٚلہِ اتھ منڈی کن سرکار پنن توجہ مرکوز کرت باغ والن ہندس مالس جان پونسہ ٹونک دیوناونس مز پنن اہم رول ادا کر کرنے سپد کشیر ہز میو صنعت دہ بہ دہ بختاوار تو باغ والن ہز دلچسپی بڑی میو صنعت کن زیادہ تہ روزگار کے نئے وسیلہ تو ین بار سس. ناظرین پروگرام کرشی درشن جاری گوڑ پیش زانکاری وقفہ. کیا کر بکری اہن سا اچھا بدراس اچھا ٹھیک ٹھیک کس سی آسان کت کران کسان کال سینٹر ماہرس نش زمینداری متعلق صلاح مشورہ رٹان صبح تہ راتس تہ. کسان کال سینٹر صبح 6 پہ رات 10 بجن تام یل روزان. آتوار تہ اہن بی ورس 365 دہ یل روزان. تو فون ایزا بل کس بر ہتہ کسان کال سینٹر خدمت مفت مگر ژٕ یہ سورے کم پرژھان میں باعث بدلے کیا تھا. کاشتکار بھائی کرن زمینداری متعلق مسلن ہند پنہ زبان مز فل فور چار کرنے خاطر درست بھارتس مز کن تہ فون پہ قومی ہیلپ لائن نمبر 1800 180 1551 پہ رابطہ قائم. کاشتکارن ہند دوست کسان کال سینٹر. ناظرین وقفو برو ایسو تھی وچھان ام منڈی ہند کیا رول ات ست کر اس کت ات کن گروورن ست یم کشیر ہندو مختلف حصوں پہ سوپور منڈی میو آنان تاکہ امن ین جان رپے دہ امن ہند کیا تاثرات ولی وچھو پروگرام کس یتھ حصس مز. ناظرین محترم اس فروٹ گروور یمن زن ناو عبدالحاد ملک صاحب یمن ست کرو کت یمن نش یسو یہ زان کہ یہ زن صورت حال روز تو کیا یم چھا مطمئن ات ست کہ یہ زن ریٹ روز یا یہ زن مارکیٹ ویلیو رود ات ست تو برہ کن کیا گوس آسن کم آئی پز یہ فروٹ گروورس روزن. تو ملک صاحب تہد استقبال سنس پروگرامس مز. شکریہ. ورنتو کوتاہ مال سوزو تہ یہ مندی مز. اس ونک تین تقریباً پیٹس 7-8 ساس سوزمت منڈی. مختلف میوہ کن صرف مختلف ویرائٹی پہ یت تین ڈیلشس ویرائٹی وغیرہ ٹنگ وغیرہ تقریباً 10 ساس پیٹس سوزمت. تو کیا باسان تہ یہ رودا مارکیٹ ویلیو ٹھیک نا مارکیٹ ویلیو اس خرچس تہ برابر تیز گژھان کی یس لاگت ات میوس لجمت سہ ونکس ملان کہین بلکہ 100-200 رۄپیہِ پر پیٹ نقصان گژھان. تُہۍ کٔرِو پانے حساب تقریباً پیٹس 7 ساس سوز اگر 3 ہتھ حساب تُہۍ کٔرِو لاس ات وٕچھو اس کوتاہ لاس گوٚو ونیُک تام. یِتھے پٲٹھۍ چھِ پرٛٮ۪تھ کانٛہہ گروور پریشان. کیٛاہ چھُ تۄہہِ باسان وجہ کیٛاہ چھُ امیُک زن یہِ مارکیٹ ویلیو ڈاوُن گوٚو مارکیٹ ریٹ گٔے ڈاوُن. ات چھِ واریاہ وجہ وٕچھ ایکچُلی اَسہِ چھُ یُس اَسہِ یہِ پیسٹِسایڈ وغیرہ چھِ یِم تہِ یِوان یِم تہِ چھِ واریاہ غلط یِمو سۭتۍ چھُنہٕ اَسہِ مالس کنڈیشن تہِ بنان تِژھ
مال چھن تیت بنان کہیں کوالٹی وول دویم چیز ونکس فارین میو تیت ہندوستانس من سرسی ایرانک آو باقی ملکن ہند میو آو ام بینو سون میوس پہ پہ اثر تم کور سون میو کور تم تباہ یہ انڈسٹری گئی ساری حظ تباہ گت بیچنس اگر تھی پہ بوزو بیچنس حظ ورت کن پیکنگ گریڈنگ ہز اگر کت کرو تر مت تہ باسان کہ تر گئی صحیح پہ گریڈنگ پیکنگ گئی تم سر گروور تم تم گریڈنگ اصل کران مگر تمن تہ معقول معاوضہ ملان معقول معاوضہ یہ ایکچولی مارکیٹ بت پورٕ آل اوور انڈیا مارکیٹ ڈاؤن تو مفتس مز سون مال کھیوان بس تو یہ زن اوتان لکڑی پیٹ لاگان وۄنۍ چھِ أسۍ گتہٕ پیٖٹ لاگان تو ات منٛز زن ریٹٕچ فرق چھِ اتھ منٛز تو سۄ یۄس زن ییٖژاہن اتھ ریٹ پانہٕ ؤنۍ فرق چھِ گژھان سۄ ریٹ ہن چھا اورٕ یِوان نہ حظ کتہِ وٕچھ حظ 110 120 رۄپیہِ واتنوک اسہِ لکڑِ پیٖٹ حظ ہِش چھِ ہوٚتھ تہِ یِوان تیٖژاہن یتھ تہِ یِوان تیٖژاہ ریٹ نہ ریٹ فرق گژھان چھِ ریٹ فرق چھِ گژھان واریاہ فرق چھِ گژھان مگر لکڑِ پیٖٹ تہِ واتنوک أسۍ چھِنہٕ ایفٲڈٕے ہٮ۪کان لکڑِ پیٖٹ کٔرِتھ حظ ونکیٚنس یہِ واتنو یہِ گٔے حد ییٚتہِ چھِ گژھان 200 رۄپیہِ پیٖٹ 110 رۄپیہِ 120 رۄپیہِ چھِ اتھ پیٖٹی لگان گروور کیٛاہ کرِ کتھ تاونس لگہِ تُہۍ ؤنِو کیا چھُو تُہۍ یژھان کیا گوٚژھ آسُن یہِ زن گورمنٹس پزِ قدم تُلُن تمہِ خٲطرٕ کہِ یُتھ زن تُہۍ گروور تہِ بٔچِو یُتھ زن یِم گاڑِ وٲلۍ تہِ بچن تہِ یُتھ زن سارنٕے روزگار ٹھیٖک پٲٹھۍ پکہِ وٕچھ حظ گورمنٹس چھِ ذمہٕ دٲری سٲنۍ گورمنٹس چھِ سٲنۍ ذمہٕ دٲری تِم کٔرتن اَسہِ یُس یہِ لاس گوٚو اتھ کٔرتن اَسہِ کمپنسیٹ اَسہِ دیٖتن یہِ لاس کٔرتن کمپنسیٹ بیٚیہِ یُس یہِ دوٲیات اَسہِ یِوان چھِ یِمن تھٲیتن نظر آیند خٲطرٕ یُہُس ؤری مۄکلاو مگر آیند خٲطرٕ تھٲیتن یِمن دوٲیاتن اَسہِ حظ چھِ یِم زہر یور اَننا اَمہِ سۭتۍ چھِ اَسہِ میوٕ تہِ خراب گژھان تہٕ بیٚیہِ چھِ یُس اَسہِ یہِ KCC وغیرہ لون چھِ بینک وٲلۍ چھِ گرے آسان پرٛٮ۪تھ کٲنٛسہِ بِہِتھ اہن حظ ییٚلہِ نہٕ اَسہِ خرچن برابردی گٔے بینک والٮ۪ن کتہِ اَنو پونٛسہٕ یِم چھِ گرِ آسان بِہِتھ سُہ چھُنہٕ کانٛہہ گروور یۄس نہٕ بینک وٲلۍ ونکیٚنس گرِ ڈول ہٮ۪تھ گژھان چھِ اَسہِ دِیِو سا پونٛسہٕ یِمن بِچارنٕے پانس گژھان چھِنہٕ کھٮ۪نس یِم کتہِ اَنن بینکس گورمنٹس چھِ أسۍ اپیٖل کران یُس یہِ KCC لون باقٕے دیُتمُت چھُ اَسہِ یہِ کٔرۍتو کم سے کم معاف تاکہ أسۍ تہِ روزہو زِندٕ چلو شکریہ تُہۍ ؤنۍتو پنُن اسم شریف میں فردوس احمد خان ہے میرا نام فردوس احمد خان میرا نام ہے اور ہم گورنمنٹ سے اپیل کرتے ہیں پچھلے 70 سال سے ہمارا روڈ جیسا تھا ویسا ہی ہے روڈ پر کوئی توجہ نہیں دیتے ہیں یہ ہمارے پاس 1-2 پارٹی آئی تھی ہم بھی 10 روپیہ کماتے تھے یہاں پر جب یہاں کرایہ بھی بڑھتا ہے کرایہ ہے اتنے پیٹی میں نہیں ملتے ہیں پیٹی میں سستی ملتے ہیں اور کرایہ زیادہ لگتا ہے اب آپ بولو اب جائے تو جائے کہاں اب کیا ڈیمانڈ رہے گی آپ کو آپ کی گورنمنٹ کے سامنے ہماری ڈیمانڈ یہی رہے گی کہ ہم گورنمنٹ LG سے التجا کرتے ہیں کہ مہربانی کر کے گورنمنٹ پر توجہ دے کیونکہ ہمارا کاروبار سیب کا ہے کسان آپ فروٹ گروور ہیں ہاں فروٹ گروور ہیں کتنا مال آپ نے یہاں بھیجا ہم نے تقریباً 2-3 ہزار پیٹی یہاں بھیجا ہے ناظرین پروگرام کریشی درشن چھ جاری گوڈ چھ پیش دویم زانکاری وقفہ بیج کیٹناشک اور آج کھاد بھی ارے اتنا خرچہ کہاں سے ارے خرچ کی چنتا کسے ہے میرے پاس ہے یہ کسان کریڈٹ کارڈ ارے بینکوں دوارا جاری اس کارڈ سے کسان اس کی سیما تک کی رقم کبھی بھی بینک سے نکلوا سکتا ہے اور کھیتی باڑی کی سامگری کبھی بھی خرید سکتا ہے ہر کو بھیا ایک کارڈ میرے لیے بھی کسان کریڈٹ کارڈ کے لیے نزدیکی بینک سے سمپرک کریں اور پائیں ڈھیر سارے لابھ ناظرین کشیر ہند ژوٗنٛٹھۍ چھِ پوٗرٕ مُلکس منٛز مشہوٗر مُلکہٕ کیو مختلف حصو پٮ۪ٹھ چھِ کشیر ہٕنٛزن مختلف منڈین باپٲرۍ یِوان خاص کر سوپور منڈی یِم یہِ مٮ۪وٕ چھِ ہٮ۪وان یِمن سۭتۍ تہِ کٔر اَسہِ کتھ زِ کیُتھ مٮ۪وٕ چھِ ہیوٚن پسنٛد کران کِتھِس مٮ۪وس چھِ نیبرِمِس مارکیٹس منٛز ترجیح یِوان دِنہٕ تہٕ کتھ مٮ۪وس یِن جان رۄپیہِ دہ ؤلِو وٕچھو پروگرام کِس یتھ حصس منٛز تہٕ لبو مزید جانکاری ناظرین محترم ہمارے ساتھ گجرات سے ایک بیوپاری آئے ہیں جن کا نام ہے ناصر احمد اور ان سے بات کرتے ہیں اور ان سے یہ جاننا چاہیں گے کہ کیا صورتحال ہے اس میوے کو لے کے ناصر بھائی آپ کا خیر مقدم ہماری اس پروگرام میں اور آپ بتائیں آپ کب سے اس کاروبار میں جڑ گئے ہیں اور کہاں سے آپ ہیں اور کتنا ٹائم آپ کو اس کام میں لگایا آپ نے اور کہاں تک آپ کو لگتا ہے کہ یہ کام سکسیسفل ہے سر کام میں تو میں لگا ہوں کم سے کم 18 سال ہو گئے میں گجرات سے ہوں بھاؤنگر کے پاس پڑتا ہے ہمارا بوٹا ڈسٹرکٹ اور کام ماشاءاللہ اچھا چل رہا تھا 3 سال سے بہت پریشان پہلے 2 سال تو یہ کورونا کی وجہ سے ہو گیا اور اس سال مسئلہ زیادہ تر یہ گاڑی کا ہوا ہے اور دوسرا پہنچتا تھا سارا مال ایک ساتھ
जो दिवाली पे हमारी भी लोडिंग हुई, हम सब ने भी घाटा खाया और गोबर को भी यहाँ रेट नहीं आ रहा है। और दूसरा माल इस साल थोड़ा ज़्यादा है, मगर आगे रोडों का प्रॉब्लम है, क्योंकि रास्ते का प्रॉब्लम हो रहा है। उसकी वजह से गाड़ियाँ जहाँ पहुँचनी चाहिए 2-4 मंडी में उसकी जगह 20 पहुँचती है। हमारा दिवाली का माल अभी भी स्टोरों में पेंडिंग पड़ा है, इसलिए हम भी इस साल स्लो में रुके हुए। मैंने 15 दिन कम से कम लोडिंग बंद रखा था। 15 दिन बाद मैंने लोडिंग स्टार्ट किया, 2 दिन में मैं गाड़ी छोड़ रहा हूँ, वरना इस टाइम मेरी 100 गाड़ी से ऊपर काम हुआ होता। और हम बैठते हैं यहाँ सेंट्रोजा से, वैरायटी से ही बैठते हैं। इस साल हम वैरायटी सेंट्रोजा में आए ही नहीं, उसमें भी नुकसान हो गया है, क्योंकि कमीशन वाले भी मेरे को माल डाल रहे हैं, उनको भी अब पैसा नहीं बन रहा है। अब उनको भी हम मना बोल रहे हैं कि माल मत डालो। जैसे हमको ये हादसा भी है ना, हम मेरे को डाल रहे हैं माल, ये हादसा भी, तो उनको भी हमने बोला देखो आगे ये पोजीशन है 30, 35, 40 रुपया पोजीशन माल बिक रहा है। ये काम यहाँ 300 से ज़्यादा, 3000 से ज़्यादा लेबर भी यहाँ सारे हैं, उनकी रोजी रोटी है, सब इस साल परेशान है। तो इसकी वजह से सबको, सरकार को थोड़ा इस पे ध्यान देना है। इस साल को छोड़ के अगर हम पिछले सालों की बात करें तो आपको क्या लगता है कि आप कारोबार ठीक से चल रहा था? नहीं, पिछले साल तो रेट भी अच्छा था, कारोबार भी थोड़ा अच्छा था। इस साल समझ लो कि 2 नंबर रेट में 1 नंबर माल बिक रहा है। बहारपुर गांव किस दरवेश सुंदो सठा बजर सरी वनान दरवेश तकदीर बदलान तोई तम जमींदारी हज तिज कत वनान यमो सत फसलक ढेर लगान मगर अकि दोह द्राव दरवेश सुंद राज नुन। किसान कॉल सेंटर पे जानन बेहतरीन जमींदारी हज प्रत कत जमींदारी हुंद कत मसला तो किसान कॉल सेंटर पे प्रयो जमींदारी हिंदन माहिरन हुंद सलाह मशवर फौरन तमी साथ पन्नी ज़बान मज कत करित जमींदारी नस्बत कुन ते सलाह मशवर या सवाल खतर लयू मुफ्त नंबर 8800-180-1551। अगर इस मार्केटिंग हिंस कत करो तो यहुस अक्सर आव यह लबन यम जन सन फ्रूट ग्रोवर्स तिम नालान कि यहुस ना रुद मार्केट वैल्यू सही कह तो तुहद क्या बारस मज हकीकत कि पतिम 5-6 वरी वत यह सन मेव इंडस्ट्री पथ गसान, मगर यह उम्मीद कि अल्लाह ताला सद मदद सत कि प्रोडक्शन असल साफ तोस, मगर बदकिस्मती सान बुथ मार्केटस मज डाउन आव। इस सोदी असर अकिस ग्रोवर्स पे पेवान, ट्रेडर्स कह या बायर आसे, लेकिन जो ये सेब उगाने वाला है तमिस पे असर पेवान और सह अमुक कर्जदार बना। बार बार करे गवर्नमेंटस रिक्वेस्ट कि MSP सपोर्ट प्राइस गुस मिलन अमिस ग्रोवर्स तिकाज यह हेके सर्वाइव कर। यह मार्केट डाउन रोज अम सह ग्रोवर्न मज जबरदस्त तशवीश कि बार बार वो MIS स्कीम करो लॉन्च या कार्डबोर्ड अस परस 10% GST यह कोर 18%। इथे पे सोन वुडन पीट परस 60-70 रुपये गसान सह गई 120 रुपये। इथे पे सो किराय दहली 70-60 रुपये गसान सह कलकत्ता गसान 150 रुपये सह 200 रुपये। अम सत पे जबरदस्त ग्रोवर्न पे असल प्लस सत पेस्टिसाइड्स फर्टिलाइजर यमन दोन सह MRJ छोक लूको दवा। बहुत ग्रोवर्न अपील करा कि तुम करें अगर कोशिश करें तुम दवा अवॉइड करना, फर्टिलाइजर अवॉइड करना, तिकाज अम्स अकिस इंसानस अगर डॉक्टर इलाज करान ये तस कंटिन्यूसली दवा चलान मगर अमिस साइड इफेक्ट करान। इथे पे गो पेस्टिसाइड्स फर्टिलाइजर सान बागन मज इस्तेमाल करने अम सत गो साइड इफेक्ट कि सोन मेव वनस मंडियन मज गसान अत गो नेशनल हाईवे इशू तत गो पेस्टिसाइड्स फर्टिलाइजर इशू तम सत सोन मेव कमजोर गो और यह मंडियन मज वातन सह गो खराब। अस रेटस मिलान कि बह कर तुंद वसात ग्रोवर्न अपील कि तुम करें यह अवॉइड पेस्टिसाइड्स फर्टिलाइजर या यह MRG दवा दर त्रेल दरन खतर कर खुदा सबस मान PGR छकान यह पे टोटल ग्रोवर्न अवॉइड कर अम सत जबरदस्त ददार वोत। वनस सैनिस अक्स मेवस रेट सह गो अमरीकन नेपाल गसान तथ गई बदकिस्मती कि बांग्लादेश गवर्नमेंट कर इम्पोर्ट ड्यूटी तमो लगो परस 42 रुपये पर KG यह को तमो 55 3 दो पे बे तथ खोलमुत कि यम सैनिस अमरीकन रेट असल लेकिन एक हफ्ते से उसका भी डाउन चल रहा है। क्योंकि आज डिजिटल जमान तो वन रेट तुम सपदान दज वल थी कि नन पे वनस डिजिटलाइज सपदान दज वो तुम ग्राउंड लेवल पे वो दज मन खुदा दिन नजर अत मज दज मज अकिस ग्रोवर्स फायदे मिलान कि तिक तुम वो अगर नफर 4
مال لاٹ کٕنان یہِ چھُ لَوان 600 رۄپیہِ اکھ خریٖدار چھُ دِوان 500 بیٛاکھ دِوان 550 بیٛاکھ دِوان 600 بیٛاکھ دِوان 620 امیُک مطلب گوٚو مےٚ چھُ 620 وٲلِس یہِ مال دیُن أمِس چھُ اوپن آواز گژھان وۄنۍ اگر أسۍ اوپن آکشن کرو اگر یہِ مال چھُ 600 لَوان مگر أسۍ کرو 300 پٮ۪ٹھ یہِ شروٗع اکھ دی 300 بیٛاکھ دی 305 بیٛاکھ دی 310 یہِ کر واتہِ 600 امیُک مطلب یہِ چھُ اَسہِ 400 کٕنُن تمہِ سۭتۍ چھُ گروورَس نۄقصان یہِ چھُ غلط کنفیوٗجن لُکن منٛز کہِ دَجہِ تیٚلہِ منٛز ہسا چھُ کیٛاہ تھام وہ غلط بات ہے مگر یُس تہِ ٹریڈر دَجہِ تیٚلہِ مال کِنہِ تَس پَزِ آواز اوپن کَرٕنۍ اگر نہٕ سُہ اوپن کَرِ کینٛہہ تیٚلہِ ہٮ۪کو ؤنِتھ خدا دِنا تیٚلہِ چھُ اَتھ منٛز گڑبڑ لیکن آواز اوپن ہوتی ہے ییٚلہِ تہِ أسۍ دَجہِ تیٚلہِ مال چھِ کٕنان پَتہٕ چھِ أسۍ اوپن آواز کَران یِتھ کٔنۍ زَن تۄہہِ ؤنۍوٕ دَوہٕچ کَتھ کَرو کہِ اَمہِ سۭتۍ ہسا گوٚو مارکیٹ ویلیوٗ چھُ گژھان اَمہِ سۭتۍ کَم کیٛاہ یہِ کَتھ ما چھِ حقیٖقت کہِ ییٚمہِ ساتہٕ یِم گرٛووٲرٕس پیکِنٛگ چھِ کَران تَمہِ ساتہٕ ما اَتھ منٛز بے ایٖمٲنی سَپدان یہِ ما ایٖماندٲری سان ما چھَنہٕ پیکِنٛگ گژھان ییٚمہِ سۭتۍ اَتھ مارکیٹِنٛگ ویلیوٗ گوٚو کَم تُہۍ بوٗزِو ایکچُؤلی چھِ آز برونٛٹھ 20 ؤری 15 ؤری برونٛٹھ اوس ییٚتہِ آسہٕ گاڑِ 20 نیران یا گاڑِ 30 نیران آج ہزاروں میں گاڑیاں نکلتی ہے تمہِ ساتہٕ اوس اکھ زمانہٕ وٕنکیٚنس چھُ بیٛاکھ زمانہٕ منزلُک چھُنہٕ منزلِس روزان ہمیشہِ چھُ اِنسان یژھان کہِ بہٕ گوٚژھُس برونٛٹھ برونٛٹھ پکُن آز چھِ گرٛوورن منٛز یہِ ایویرنیس آمٕژ کہِ گریڈِنگ صحیح گژھان برونٛٹھ اوس آسان کٲنٛسہِ اوس پیٹہِ ہتھ سُہ اوس بران رلہٕ لیکن آج ایسی بات نہیں ہے تِکیٛازِ اَسہِ چھُ کمپِٹِشن آگے ہمارا کمپٹیشن ہے آسٹریلین ایپل کے ساتھ ایرانین ایپل کے ساتھ ہماچل ایپل کے ساتھ اترانچل اتھ سۭتۍ چھُ اَسہِ کمپٹیشن اس لیے چھِ گروور تہِ وۄنۍ گٔمٕتۍ سۄ امریکن گریڈنگ چھِ اصل گژھان ڈیلشس گریڈنگ چھِ اصل گژھان اور بہٕ کرٕ تُہنٛدِ وسان گروورن اپیٖل کہِ تِم گژھن گریڈنگ کُن صحیح توجہ دِنۍ تِکیٛازِ برونٛٹھ چھُ سون کمپٹیشن أسۍ گژھو اتھ کمپٹیشنس منٛز مگر اگر تُہۍ وٕچھِو اللہ تعالیٰ سُنٛد چھُ یہِ نظام اللہ تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکر کہ سون کٔشیٖرِ ہُنٛد مٮ۪وٕ یُس چھُ یہِ چھُ ورلڈس منٛز ٹیسٹ میں سب سے بیسٹ ایپل ہے اگر وہ ہے تو کشمیر کا ایپل ہے اگر تُہۍ کٲشُر تریل کھیٚیِو ڈیلشس زن چھُ زن ماچھ تراوان ٲسس منٛز اتنا اس کا ٹیسٹ ہے مگر بدقسمتی چھِ اَسہِ پنٕنۍ یہِ چھِ اَسہِ پنٕنۍ غلطی اَسہِ پیسٹسایڈس فرٹیلایزر چاہے نیشنل ہاے وے یِمو چیٖزو سۭتۍ سون یہِ مٮ۪وٕ کار پتھ کُن چھُ گژھان أسۍ کرو اللہ تعالیٰ ہس کُن دعا کہِ یہِ مٮ۪وٕ کار پھٔلراوُن تِکیٛازِ بے روزگٲری چھِ ییٚتہِ واریاہ لُکن چھُنہٕ روزگار میلان کینٛہہ تِم چھِ یہِ سٲنۍ منڈی وٕچھتو قریٖبن 300,000 نفرن چھِ ییٚتہِ تہِ روزگار فراہم کران پتہٕ وٕچھتو تُہۍ لچھن منٛز چھِ گروور یتھ سۭتۍ وابستہٕ جن کو روزگار فراہم کرتی ہے یہ منڈی یہ فروٹ انڈسٹری اور تِکیٛازِ پٔرمٕتۍ لیکھمٕتۍ بچہِ چھِ یِمن نہٕ ییٚتہِ چھِنہٕ تِم سُوِدا کینٛہہ أسۍ بنہِ نوکری یا بیٚیہِ کانٛہہ چیٖز بنہِ سٲری چھِ یتھ فروٹ انڈسٹری کُن أسۍ کرو گورمنٹس تُہنٛدِ بہٕ کرٕ LG ایڈمنسٹریشن اپیٖل کہِ یِم تہِ اَسہِ مسٲیل چھِ یِم کٔرِنۍ حل اور خاص کر یُس وٕنکیٚنس اَسہِ پٔتمیو 2-3 یُہُس یُس زیادٕ پہنس ددار گوٚو اَمہِ سۭتۍ ووت گروورن زبردست تکلیٖف بہٕ کرٕ تُہنٛدِ وسادت کم سے کم 3 لچھ رۄپیہِ تک لون یُس چھُ KCC سُہ گژھِ گورمنٹ ویو آف کرٕنۍ یا کانٛہہ تہِ رِلیٖف گژھِ دِنۍ انشورنس کراپ انشورنس گژھِ کرٕنۍ تِکیٛازِ ہیل سٹارم چھُ آسان باقٕے چیٖز چھُ آسان ژالہٕ بٲری چھِ آسان ییٚمہِ سۭتۍ اَتھ سٲنِس مٮ۪وس چھُ یِوان گورمنٹس پزِ اَمہِ خٲطرٕ اقدام تُلُن تُہۍ ؤنۍتو یُس زن ہاے ڈینسٹی لگٲو ییٚتہِ گورمنٹن بیٛاکھ سکیٖم اکھ ہاے ڈینسٹی ہٕنٛز تَمہِ سۭتۍ ما پیوٚو اثر یتھ یُس زن مارکیٹ ویلیوٗ چھُ سُہ ما گوٚو کم مٮ۪وٕ ما برونٛہہ گژھان کانٛہہ تیار کانٛہہ پتھ گژھان یتھ زن پتہٕ ریٹس منٛز فرق چھِ واریاہ اصل پیوٚو ہاے ڈینس یُس حظ سون ٹریڈِشنل چھُ سانیو پردادو لوگمُت یہِ یتھ 40-50 ؤری وٕنکیٚنس چھُ سکوٗل أمِس پیوٚو شیٖن تہِ أمِس پیوٚو ڈوٹھ تہِ أمِس آو ہوا تہِ مگر وٕنکیٚنس چھُ سون کُل 40 وُہُر سُہ چھُ دِوان وٕنکیٚنس تہِ 30-40 پیٹہِ 50 پیٹہِ دِوان سُہ سٲنۍ امریکن اکھ کُج چھِ دِوان وٕنکیٚنس تہِ 100 پیٹہِ امیُک مطلب گوٚو 200 ڈبہٕ گٔے تِم بہٕ کرٕ گروورن اپیٖل پنُن ٹریڈِشنل یُس اَسہِ ایپل چھُ تتھ گژھِ اَسہِ پٲجٲری کرٕنۍ تِکیٛازِ اَسہِ یُس ٹریڈِشنل چھُ یُس اَسہِ 40-50 ؤریو پٮ۪ٹھ لوگمُت وٕنکیٚنس چھِ أسۍ کرو یُس ہاے ڈینسٹی اتھ منٛز چھُ صرف گالا ریڈ گالا یُس ٹیسٹی چھُ ناظرین سان کرشی درشن ٹیم ہنز وز وز یہ کوشش روزان کہ تہ تام وات صحیح زان تاکہ تھی سپدو مستفید تو مزید تہذ کت رائے یا مشور سنس پروگرامس متعلق آس سہ ہیکو تھی اس ای میل ذریعہ سوزت سن ای میل ddksrinagar@gmail.com تو بیاکھ ای میل ddksrinagar@yahoo.com ات ست ووت سان پروگرامک وق ان انشاءاللہ سپد آئین تہ ست بی ملاقات ونکس دیو سان پور کرشی درشن ٹیم اجازت بہو تھی تہ خدایس حوالہ.
पेमेंट फेल। पेमेंट फेल? लेकिन पैसे तो कट गए, गई मेरी मेहनत की कमाई। हो जाएगी भरपाई, फिक्र मत कर मेरे भाई। अगर डिजिटल ट्रांजैक्शन फेल हो जाए और अकाउंट से पैसे कट जाए तो बैंक वक्त से पैसे लौटाएगा, वरना कॉम्पेंसेशन की फराहमी। नहीं तो आरबीआई के ओम्बड्समैन से शिकायत करें आप। या बिल, मेरी फीस। आरबीआई कहता है जानकार बनिए, चौकन्ने रहिए।